ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة. وقال النبي صلى الله تعالى عليه وسلم: النكاح من سنتي. وفي رواية: فمن رغب عن سنتي فليس مني. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. تُہۍ سٲری حضرات چھِو زانان کہِ أسۍ کَمہِ مُدعا تہٕ مقصد خٲطرٕ چھِ جمع گٔمٕتۍ۔ یۄس کٲم أکِس وٕنکیٚس انجام دِمو، یَتھ کامہِ چھِ أسۍ نکاح وَنان۔ یا یوں اگر عرض کرو کہِ یۄس عبادت وٕنکیٚس أسۍ انجام دِنۍ چھِ، یہِ گٔے نکاحٕچ عبادت۔ أسۍ مُسلمان چھِنہٕ تقریباً یَتھ نکاحَس عبادت سمجھان کینٛہہ۔ چھِ سانٮ۪ن نکاحن منٛز خرافات آسان، رسومات آسان، ڈسکو ڈانس آسان اور بیہودگی کینٛہہ کامہِ چھِ أسۍ یِمن نکاحن اندر انجام دِوان۔ ورنہ چھِ یہِ بٔڑ بار اکھ عبادت یہِ نکاح۔ ییٚمیُک حُکُم چھُ اللہ تعالیٰ خۄد کران کہِ اے میانیو بندو، تُہۍ کٔرِو نکاح، فانکحوا ما طاب لکم من النساء۔ خواتیٖنو منٛز یۄس خاتوٗن تۄہہِ خۄش گژھِوٕ، تٔمِس سۭتۍ کٔرِو نکاح تُہۍ۔ اور بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، تُہۍ کرنٲیِو نکاح، وانکحوا الایامی منکم۔ تہٕ معلوٗم سپدیو، ییٚلہِ اللہ تعالیٰ نکاح کرنُک حُکُم کران، یہِ نکاح بنے سانہِ خٲطرٕ عبادت تہٕ بندگی۔ نمازن ہُنٛد حُکُم تہِ آو کرنہٕ، نماز پرو تہٕ عبادت بنے۔ روزٕ درنُک حُکُم آو کرنہٕ، روزٕ درو تہٕ عبادت بنے۔ حج کرنُک حُکُم آو کرنہٕ، حج کرو تہٕ عبادت بنے۔ یِتھے پٲٹھۍ زکوٰۃ دِنُک حُکُم آو کرنہٕ، زکوٰۃ دِمو تہٕ عبادت بنے۔ تہٕ یِم تہِ اوامر اللہ تعالیٰ اَسہِ دِوان چھُ، تِم تمام امر چھِ سانہِ خٲطرٕ عبادت بنان۔ یِتھے پٲٹھۍ آو وننہٕ کہِ تُہۍ کٔرِو نکاح یا تُہۍ کرنٲیِو نکاح۔ نکاح کرُن تہِ عبادت، نکاح کرناوُن تہِ عبادت۔ مگر ییٚمہِ ساتہٕ انسان نکاحٕچ عبادت انجام دِوان چھُ، مےٚ کوٚر عرض، أسۍ چھِنہٕ اتھ گۄڈٕنیتھ عبادت سمجھان کینٛہہ۔ اور ییٚلہِ زیادَے زیادَے أسۍ وۄنۍ دیٖندٲری ہاوو، تیٚلہِ انہون کانٛہہ مولوی صٲب تہٕ پرنایہِ سُہ نکاح، بیٚیہِ پرِ 5-10 مِنٹن کینٛہہ وعظ و نصیحت۔ حالانکہ یُس یہِ عبادت چھِ، یہِ چھِ تیٚلہِ قبوٗل تہٕ مقبوٗل گژھان، ییٚلہِ امہِ عبادتُک اکھ اکھ جُز شریعت مطابق انجام دِمو۔ نماز چھِ أسۍ عبادت سمجھان، اوے چھُ گۄڈٕنیتھ علماہن پرٛژھِتھ سۄ انجام أسۍ دِوان کہِ نماز کِتھ پٲٹھۍ چھِ پرٕنۍ، رکوع کِتھ پٲٹھۍ چھُ کرُن، سجدٕ کِتھ پٲٹھۍ چھُ کرُن، التحیات کِتھ پٲٹھۍ چھُ کرُن، تہٕ کھڑا اگر گژھو تتٮ۪ن کیٛاہ پرو، رکوعس منٛز کیٛاہ پرو تہٕ سجدس منٛز کٔژ رکٲژ پرو تہٕ کمہِ ساتہٕ پرو، یہِ چھِ أسۍ سٲری علماہن گۄڈٕ پرژھان، شریعتس پرژھان، پتہٕ چھِ أسۍ یہِ عبادت نمازِ ہٕنٛز انجام دِوان۔ روزدرس چھُ روزدر روزُن، گۄڈٕ چھِ شریعتٕکۍ احکام سُہ معلوٗم کران کہِ روزن متعلق شریعتٕکۍ کیٛاہ احکام چھِ، کیٛاہ مسٲیِل چھِ۔ تمہِ بعد چھُ روزدر روزان۔ حج آسہِ حاجی صٲبس کرُن، تہٕ گۄڈٕ چھُ تربیتی پروگرامن منٛز شرکت کران، دۄن ژورن جاین شرکت کران، تہٕ تیٚلہِ تہِ چھُس نہٕ اطمینان گژھان کینٛہہ۔ علماہن سۭتۍ رٲبطہٕ تھاوان، کِتاب انان، تِمن مطالعہ کران، مےٚ کتٮ۪ن چھُ احرام گنٛڈُن، مےٚ کتٮ۪ن چھِ نیت پرٕنۍ، مےٚ کتٮ۪ن چھُ تلبیہ پرُن، مےٚ کمہِ ساتہٕ چھُ طواف کرُن، مےٚ کمہِ ساتہٕ چھُ حلق کرُن۔ یِم تمام احکام چھِ ہیٚچھان، امہِ بعد چھُ سُہ حج کران۔ گۄڈٕ چھُ نماز ہیٚچھان، تمہِ بعد چھُ نماز ادا کران۔ گۄڈٕ چھُ روزن ہٕنٛدۍ مسٲیِل حٲصِل کران، تمہِ بعد چھُ روزدر روزان۔ یِتھے پٲٹھۍ چھِ سارنٕے عباداتن متعلق یِہوٚے معاملہٕ۔ مگر ییٚمہِ ساتہٕ أسۍ نِکٕچ عبادت چھِ انجام دِوان، تمہِ ساتہٕ چھِنہٕ أسۍ یِم چیٖز ہیٚچھان کینٛہہ کہِ شریعتن کِتھ پٲٹھۍ دپیاو مُسلمانس نکاح کرُن، شریعتن کِتھ پٲٹھۍ ونیاو یہِ اولاد نکھوالُن، یا شریعتن کِتھ پٲٹھۍ دِتیاو مےٚ حُکُم، مےٚ چھُم نکاح کرُن، کِتھ پٲٹھۍ کرٕ ہا بہٕ شریعت مُطابق۔ أسۍ چھِنہٕ یِم چیٖز حٲصِل کران کینٛہہ۔ أسۍ چھِ دپان، بس اتھ نکاحس کیٛاہ چھُ مےٚ کرُن، یہِ مےٚ مرضی گژھِ تہِ کرٕ بہٕ۔ اکھ چھُ مےٚ پنڈال وٲلِس ساے تھاوٕنۍ دِتھ، بیٚیہِ چھُم وازس ساے تھاوٕنۍ دِتھ، اور بیٚیہِ چھُ دپنہِ گژھُن، بیٚیہِ چھِ کارڈ چھپاوٕنۍ، تہٕ یِمٕے کامہِ چھِ، بس أتھۍ چھِ نکاح ونان۔ تہٕ بیٚیہِ اگر کانٛہہ مولوی صٲب میسر گوٚو تہٕ پرناوِ، نٔے آسہِ کانٛہہ تہٕ بہرحال ییٚتی انون گامس منٛز کانٛہہ صاحبہ رٔٹِتھ، تہٕ ییٚمِس ٹوٗپۍ تہٕ دٲڑ آسہِ، یُس نکاح پرنٲوِتھ، اللہ اللہ خٲر صلی اللہ۔ یہِ گوٚو سون نکاح۔ حالانکہ شریعتن چھِ أسۍ سٲری تمام اعمال ہیٚچھنٲومٕتۍ کہِ کِتھ پٲٹھۍ چھِ انجام دِنۍ۔ سانہِ مذہبٕچ چھِ یِہوٚے خصوٗصیت کہِ أسۍ چھِ جُز بہ جُز ہیٚچھنٲومٕتۍ رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو اعمال انجام دِنۍ۔ نماز یہِ ہیٚچھنٲے خۄد نبی پاک علیہ الصلوۃ والسلام۔ حدیثس منٛز چھُ، "صلوا کما رأیتمونی اصلی"، تِتھے پٲٹھۍ پٔرِو نماز صحابہٕ صٲبو، یِتھ پٲٹھۍ أسۍ وٕچھِو نماز پران۔ حج کٔرِو تِتھے پٲٹھۍ، "خذوا عنی مناسککم فانی مقبوض"، یِیِو اَسہِ نِش ہیٚچھِو حجٕکۍ ارکان، یعنی وٕچھِو پنُن پیغمبر کِتھ پٲٹھۍ کٔرِو حج، تِتھے پٲٹھۍ کٔرِو تُہۍ تہِ۔ أسۍ ہیٚچھنٲے سٲری چیٖز خۄد رسول پاک علیہ الصلوۃ والسلامو، تہٕ یہِ نکاح آسہِ نہٕ ہیٚچھنومُت نبی پاک علیہ الصلوۃ والسلامو۔ سٲنۍ حبیٖبن چھِ متعدد نکاح کٔرمٕتۍ، اس لیے چھِ سٲنِس حبیٖب سٕنٛز سٲری نموٗنہٕ موجوٗد۔ اور حضرتن یُس اللہ تعالیٰ ہن شان عطا کٔرمٕژ چھِ، سۄ چھِ سانہِ خٲطرٕ رہبری تہٕ رہنمٲیی پروردگارن امی زندگی ذٔریعہٕ کٔرمٕژ۔ "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ یہِ چھُ بہتریٖن نموٗنہٕ تہٕ بہتریٖن ماڈل۔ مگر اَسہِ مُسلمانن جچے نہٕ تِم ادا کینٛہہ، تہٕ وۄنۍ چھِ أسۍ أڑہن بٹن ہٕنٛز أنۍمٕژ، أڑہن یہوٗدن ہٕنٛز أنۍمٕژ، أڑہن نصارانن ہٕنٛز أنۍمٕژ، اور بیٚیہِ چھُس نکاح مولوی صٲب پرناوان، تہٕ یِمن تمام بے دیٖنین آو اَسہِ نکاح ناو تھاونہٕ۔ نکاحس تہٕ ڈسکو ڈانسس کیٛاہ تعلق اوس نہٕ؟ نکاحس تہٕ گٮ۪وَن وٲلِس کیٛاہ تعلق اوس؟ نکاحس تہٕ خواتیٖنن کیٛاہ تعلق اوس؟ کِہیٖنۍ نہٕ، بالکل۔ یہِ چھِ عبادت۔ اگر کانٛہہ بے نمٲز کُنہِ ساتہٕ نماز پرِ، بلکہِ کانٛہہ گٮ۪ونُک، کانٛہہ دِل دادٕ نماز پرِ، یُس پوٗرٕ زندگی أتھۍ سۭتۍ آسہِ لگاوان، ییٚمہِ سٕنٛز کٲمٕے آسہِ گٮ۪وُن، اگر سُہ تہِ کُنہِ ساتہٕ نماز پرِ، سُہ تہِ چھُ ونان، اگر بیٛاکھ آسہِ فونہٕ پٮ۪ٹھ تہِ ریکارڈ بوزان یا گٮ۪وُن بوزان، تٔمِس دَپہِ، برائے مہربٲنی یہِ کر بنٛد، گۄڈٕ کرٕ بہٕ نماز ادا۔ تَمہِ بعد کر ژٕ کیٛاہ چھُے کرُن، گۄڈٕ دِ مےٚ نماز ادا کرنہٕ۔ وجہ کیٛاہ؟ أمِس چھُ پتہ کہِ اَتھ حالس منٛز یہِ میٲنۍ نماز قبوٗل گژھن واجِنۍ چھَنہٕ کینٛہہ۔ روزدر کوٗتاہ احتیاط کران، دَپان، میانٮ۪ن کنن منٛز گژھِ نہٕ یہِ میوٗزِک گژھُن کینٛہہ، میانٮ۪ن کنن منٛز گژھِ نہٕ ریکارڈ گژھُن کینٛہہ، میانٮ۪ن کنن منٛز گژھِ نہٕ گٮ۪وُن گژھُن کینٛہہ۔ اور یِم چھِ یِم سٹیشن وٲلۍ وغیرہ، تِم تہِ چھِ آسان باقین رٮ۪تن تھوٚمُت ریکارڈ لٲگِتھ، گٮ۪وُن، بہرحال پروگرام لگاوان۔ مگر ییٚمہِ ساتہٕ رمضان واتان، تِمن احمقن تہِ چھُ معلوٗم کہِ وۄنۍ رمضانس منٛز بوزِ نہٕ کٕہٕنۍ، تِم چھِ نعت چلاوان، تِم چھِ تلاوت چلاوان۔ تِمن چھُ معلوٗم کہِ مُسلمان بوزن نہٕ اتھ وۄنۍ کینٛہہ۔ چاہے کوٗتاہ تہِ گیا گُزرا مُسلمان آسہِ، سُہ بوزِ نہٕ کینٛہہ۔ اس لیے کہِ مُسلمانس چھُ معلوٗم، اگر بہٕ روزن درمیان یہِ گٮ۪وُن بوزٕ، میانہِ روزٕ گژھن مُتاثر۔ بہٕ چھُس یہِ عبادت انجام دِوان تاکہِ قبرِ منٛز گٔژھ بکار لگٕنۍ، اللہ تعالیٰ گژھِ رٲضۍ گژھُن، مےٚ گژھِ امہِ عبادتہٕ ذٔریعہٕ بُلندی میلٕنۍ، اللہ تعالیٰ سُنٛد جنت نصیٖب گژھُن۔ تہٕ اس لیے چھُ حتی الامکان کوٗشِش کران، حاجی صٲبس چھُ گژھُن حج کرنہِ، سُہ چھُنہٕ خواتیٖنن انان ڈسکو ڈانس کرنہِ کینٛہہ، ما چھُ انان؟ سُہ چھُنہٕ ڈول تتہِ بجاوناوان کینٛہہ۔ اگر کانٛہہ بیوقوٗف تہٕ احمق یی تہِ ڈول بجاونہِ، تٔمِس نیرِ حاجی صٲب لوٗر، دَپٮ۪س، "ہے، مےٚ چھُم حج کرنہِ گژھُن، بہٕ وَنہٕ لبیک، مےٚ گژھٮ۪م نہٕ لا لبیک گژھُن کینٛہہ، اس لیے دفعہ گژھ ییٚتہِ۔ کریا کِنہٕ کِہیٖنۍ نہٕ؟ سُہ دی نہٕ خواتیٖنن تہِ ڈسکو ڈانس کرنہٕ۔ بُلاوان چھِ، سال چھِ کھیاناوان، بہرحال یہِ چھِ اکھ رسمہ حاجی صاحبان، حجس آسہِ نیرُن تہٕ گۄڈٕ چھُ سال دِوان لُکن، اَوان خواتیٖنن بُلٲیِتھ، کیٛاہ کیٛاہ بُلٲیِتھ، بہرحال سُہ چھُ الگ بحث، بس یہِ چھُ ٹھیٖک۔ تہٕ بہرحال بہٕ اوسُس عرض کران تۄہہِ، تٔمِس چھُ پتہ کہِ اگر بہٕ اتھ حالس منٛز حجس درٛاوُس، مےٚ آسٮ۪م گرِ ڈسکو ڈانس لگومُت تہٕ یہِ حج میون قبوٗل گژھِ نہٕ کینٛہہ۔ مےٚ کٔر ییٖتۍ پونٛسہٕ خرٕچ تاکہِ خۄدا گژھِ مےٚ رٲضۍ گژھُن۔ مگر وجہ کیٛاہ اوس؟ نمازن اوس مُسلمان عبادت سمجھان، اوے بچو ہُمہِ چیٖز نِش۔ روزن اوس عبادت سمجھان، حجس اوس عبادت سمجھان، یتھ نکاح سمجھُن نہٕ عبادت کینٛہہ، اوے یہِ خۄش گوس تہٕ تہِ کوٚرُن۔ صحیح چھا کِنہٕ غلط چھُ؟ خبر تۄہہِ آیہِ میٲنۍ کتھ سمجھ۔ اگر یتھ تہِ عبادت سمجھِ ہے، تیٚلہِ آسہِ ہے نہٕ یہِ حال سانٮ۪ن نکاحن ہُنٛد کینٛہہ۔ تیٚلہِ آسہِ ہے نہٕ راتس اتہِ خواتیٖن ڈسکو ڈانس کران کینٛہہ۔ تیٚلہِ آسہِ ہے نہٕ گٮ۪ون والٮ۪ن دعوت یِوان دِنہٕ کینٛہہ۔ اور تیٚلہِ آسہِ ہے نہٕ سورُے محلہٕ آمُت راتس ہُشیار تھاونہٕ کینٛہہ۔ اس لیے کہِ تٔمِس اوس پتہ کہِ میانہِ ذٔریعہٕ گژھِ نہٕ، امہِ نکاح، امہِ عبادت ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ نِندرِ وٲلِس خلل گژھُن کینٛہہ۔ کانٛہہ بٮ۪مار گژھِ نہٕ پریشان گژھُن کینٛہہ۔ اگر امہِ میانہِ عبادتہٕ سۭتۍ کانٛہہ بٮ۪مار پریشان گوٚو، کٲنٛسہِ نِندرِ ہیٚژٕس نِندٕر ختم گٔے، بس یہِ میٲنۍ عبادت چھِ غیر مقبوٗل، اللہ تعالیٰ ما کرِ غضبِ خداوندی نٲزِل۔ مےٚ کوٚر عرض کہِ أسۍ چھِنہٕ اتھ اسلامس سۭتۍ جوڑنٕے، تہٕ بس اسہِ چھِ اتھ منٛز سٲری رسوٗمات تھٲمٕتۍ گرن ہٕنٛدۍ دٲخل کٔرِتھ۔ بس دپان مولوی صٲب یہِ ایجاب و قبوٗل کرِ تہٕ یِہوٚے گوٚو باقٕے نکاح، باقٕے یہِ مےٚ خۄش گژھِ تہِ کرٕ بہٕ۔ تہٕ پتہٕ کَمِکۍ عاشقِ نبی تہٕ نبی سٕنٛدۍ اُمتی چھِ أسۍ؟ صحیح چھا کِنہٕ غلط چھُ؟ نبی سٕنٛز عاشقی چھِ آسان اَمی ساتہٕ ظٲہِر کَرٕنۍ۔ أسۍ چھِ سٲری دعوے دار کہِ أسۍ چھِ نبی سٕنٛدۍ داغدار اُمتی۔ پتہٕ کَمہِ ساتہٕ کَرِ یہِ اُمتی نبی سٕنٛز غلٲمی ہُنٛد اظہار؟ یہِ چھُ اَمی ساتہٕ نکاح وِزی اور زندگی ہٕنٛدۍ یِم اہم اہم مواقع چھِ، اَمی ساتہٕ چھُ آسان اِنسانَس پنٛنِس نبی سٕنٛز غلٲمی ہُنٛد اظہار کَرُن۔ یہِ وَنہِ ہا واقعی بہٕ چھُسو نبی سُنٛد غلام، پتہٕ جنڈٕ کھٲلۍتن یا مت کھٲلۍتن۔ ہاں، اگر أمِس زندگی منٛز ادائے نبی آسہِ، سُنتِ نبی آسن، تہٕ أمِس چھُ جنڈٕ کھالنہٕ ورٲے تہِ اللہ تعالیٰ تسلیٖم کران کہِ یہِ چھُ واقعی میٲنِس نبی سُنٛد عاشق تہٕ دیوان۔ ورنہ چھِ أسۍ سٲری دعوے دار۔ بہٕ چھُس نہٕ کانٛہہ خاص طبقہٕ نشان بناوان کینٛہہ۔ اَسہِ چھُ مزاج ییٚلہِ أسۍ بوزو تہٕ فلٲنِس متعلق ووٚنُن تہٕ فلٲنِس متعلق ووٚنُن۔ أسۍ چھِ سٲری دعوے دارٕے، چھا کِنہٕ کِہیٖنۍ نہٕ؟ وۄنۍ دی اکھ کرٛٮ۪کہٕ، بیٛاکھ دی نہٕ کینٛہہ، مگر أنٛدرۍ چھِ أسۍ سٲری دعویٰ کران کہِ أسۍ چھِ نبی سٕنٛدۍ عاشق، أسۍ چھِ نبی سٕنٛدۍ دیوان۔ تہٕ بہرحال ییٚمہِ ساتہٕ یہِ نکاح گژھِ، تَمی ساتہٕ یی پرکھاونہٕ واقعی اوسا یہِ پننِس دعواہَس منٛز پٔزیور کِنہٕ اَپزیور اوس۔ بہرحال بہٕ اوسُس عرض کران، یہِ نکاح چھِ عبادت۔ ییٚلہِ عبادت چھِ، یہِ عبادت چھِ اَسہِ شریعتس پرٛژھِتھ انجام دِنۍ۔ صحیح چھا کِنہٕ غلط چھُ؟ نٮ۪ماز پرٛژھ، أسۍ چھِنہٕ گۄڈٕنٮ۪تھ، ؤلِو بہٕ سنبھالہٕ پانَے حظ، بس حظ۔ أسۍ چھِ یہِ نٮ۪ماز پران، گۄڈٕ چھُ ونان مولوی صٲبس رکوع کمہِ ساتہٕ کرٕ، سجدٕ کمہِ ساتہٕ کرٕ، یعنی چھِ دپان مےٚ گژھِ نہٕ ترتیٖبس منٛز تہِ اُلٹ پُلٹ گژھٕنۍ کینٛہہ۔ تہٕ نکاحس منٛز چھِنہٕ أسۍ کٲنٛسہِ عالم صٲبس سۭتۍ رٲبطہٕ کران کہِ مےٚ حظ اوسُم پننِس اولادس، پننہِ بیٹی نکاح کرُن، یا مےٚ اوس مولوی صٲب پانس نکاح کرُن، کِتھ پٲٹھۍ دِمہٕ بہٕ انجام؟ یہِ سوال چھُنہٕ آز تام نہ تۄہہِ بوٗزمُت تہٕ نہ مے بوٗزمُت۔ ما چھُ بوٗزمُت؟ وجہ کیٛاہ؟ مےٚ کوٚر عرض، بُنیٲدی وجہ چھُ یِہوٚے کہِ أسۍ چھِنہٕ اَتھ عبادت سمجھان کینٛہہ۔ حالانکہ رۄب چھُ حُکُم کران، بلکہِ یہِ چھُنہٕ سٲنِس نبی سُنٛدُے یوت طریٖقہٕ کینٛہہ۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ فرماوان رسول اکرم صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، "ولقد ارسلنا من قبلک رسلا"، اَسہِ چھِ تۄہہِ برونٛٹھ تہِ واریاہ پیغمبر یتھ دُنیاہس اندر مبعوث کٔرمٕتۍ۔ "وجعلنا لهم ازواجا وذریة"، تِم سٲری نبی ٲسۍ با نکاح تہِ تہٕ با اولاد تہِ۔ معلوم سپدِ، یہِ چھُ سارنٕے نبیَن ہُنٛد طریٖقہٕ۔ سٲنۍ حبیٖبن تہِ چھِ نکاح کٔرمٕتۍ، کانٛہہ نبی اوس نہٕ بے نکاح یتھ دُنیاہس منٛز کینٛہہ۔ تہٕ اس لیے چھِ ییٖژاہ بٔڑ بار عبادت، یہِ چھُنہٕ خٲلی سٲنِس نبی سُنٛدُے یوت طریٖقہٕ کینٛہہ، یہِ چھُ حضرت رسول اکرمن ہُنٛد طریٖقہٕ صلی اللہ علیہ وسلمن ہُنٛد۔ آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ ییٖتیٛاہ تہِ انبیاء آے، سٲری ٲسۍ با نکاح۔ پانے ؤنۍتو، کۭژاہ بٔڑ بار عبادت چھِ یہِ، کۭژاہ عظیم و شان عبادت چھِ یہِ نکاح۔ تہٕ اوے ہو تفصیلاً رسول پاک علیہ الصلوۃ والسلام یہِ نکاح کرُن۔ بہٕ کرٕ کینٛہہ مختصر چیٖز عرض۔ گۄڈٕنیُک چیٖز یُس نکاحس منٛز مدِ نظر تھاوُن، سۄ گٔے سادگی چھِ مدِ نظر تھاوٕنۍ۔ نکاح گژھِ سادگی سان گژھُن۔ نکاحس منٛز گژھن اخراجات کم آسٕنۍ۔ یتھ نکاحس منٛز ییٖتیٛاہ اخراجات کم آسن، سُہ نکاح چھُ تیوٗتاہ کامیاب، تیوٗتاہ بابرکت۔ یہِ چھُ حدیثس منٛز، "أعظم النكاح بركة أيسره مؤونة"۔ فرمووُکھ، ساروی کھۄتہٕ برکت وول نکاح گوٚو سُے، یتھ نکاحس منٛز اخراجات ساروی کھۄتہٕ زیادٕ کم آسن۔ مگر یُس سٲنۍ نکاح گژھان چھِ، تتہِ چھُ آسان اخراجاتن ہٕنٛدۍ انبار چھِ آسان۔ رسومات چھِ اَسہِ تیٖتۍ نکاح سۭتۍ جوٗڑمٕتۍ کہِ وۄنۍ چھِنہٕ والدین بوڑان پننٮ۪ن اولادن نکاح کرنس کینٛہہ۔ وۄنۍ چھُ نوجوان خۄد بوڑان پانہٕ نکاح کرنس کینٛہہ، ناو چھُنہٕ ہٮ۪وان نکاحُک، اس لیے کہِ اکھ رسوماتُن انبار آو کھڑا کرنہٕ۔ اتھ نکاح سۭتۍ آیہِ تیٖتۍ چیٖز جوڑنہٕ، أسۍ ہٮ۪کو نہٕ انداز تہِ وۄنۍ کٔرِتھ کینٛہہ۔ وۄنۍ چھُ ہٲبتھ گژھان گوٚبرِ مٲلِس تہٕ کورِ مٲلِس نکاحُک ناو بوٗزِتھ، اس لیے کہِ تٔمِس چھُ پتہ، مےٚ چھَنہٕ خٲلی بیٹی یوت رخصت کرٕنۍ کینٛہہ، أمِس بیٹی سۭتۍ چھِ مےٚ واریاہ چیٖز رخصت کرٕنۍ۔ مےٚ چھُ زٔمیٖن تہِ رخصت کرٕنۍ، کُنہِ ساتہٕ ما پیٚیہِ مےٚ پنُن پان تہِ رخصتٕے کرُن، مےٚ چھُ گۄڈٕ بینکس سۭتۍ، کُنہِ ساتہٕ ما آسہِ مےٚ مکانس تہِ الوداع کرُن۔ چھِنہ واریاہ بینک وٲلۍ یِوان تہٕ لگووُکھ مکانن قُلُف۔ یِم رسومات چھِنہٕ اسلامن اَسہِ ہیٚچھنٲومٕتۍ کینٛہہ۔ سادگی سان حضرت شیخ زکریا صٲب علیہ رحمہ تِم ٲسۍ فرماوان، نکاح کرُن چھُ تیوٗتاہ آسان، زٕ رکٲژ پرنہِ چھَنہٕ تیٖژاہ آسان کینٛہہ۔ دۄیو رکٲژو نفل ادا کرنہٕ کھۄتہٕ چھُ زیادٕ آسان نکاح کرُن۔ اور واقعی شریعتن اوس نہٕ یہِ مشکل بنوومُت کینٛہہ، مگر اَسہِ بنوو تیوٗت مشکل یہِ۔ گۄڈٕ یُتھُے کُنہِ جایہِ پیغام سوزو، پتہٕ چھُ پیالس ترٛاوُن، پتہٕ چھُ بہرحال ییٚلہِ پیالس ترٛاوو، خٲلی سُنٛد چھُ تتہِ چاے یوت چٮ۪وان کینٛہہ، تِم حضرات چھِ گۄڈٕنیتھ لچھِ بٔدی پونٛسہٕ خرٕچ کران چایہِ پیالس پٮ۪ٹھ۔ صحیح چھا کِنہٕ غلط چھُ؟ لچھِ بٔدی پونٛسہٕ خرٕچ گژھان۔ تُہۍ ؤنۍ تو، یہِ کتھ شریعتس منٛز اوس پیالس ترٛاوُن؟ یہِ چھُ رسم، یہِ چھُنہٕ اسلامن یہِ طریٖقہٕ دیُتمُت کینٛہہ، پیالس ترٛٲوزیو اور پتہٕ چھُس یورٕ 10,000 یا 33,000 یا کیٛاہ کیٛاہ، بہرحال چھِس تھاوان، پٮ۪ٹھٕ گوٚو سۄنہٕ وَس تہِ۔ خبر کۭتیاہن پونٛسن چھِ یِوان ژوٚٹ اننہٕ۔ چایہِ کپ چھِ آسان زٕ یا ترٛےٚ چیٚنۍ۔ اگر پوٗرٕ محلہٕ أکِس ؤریَس ژوٚٹ کھیٚیہِ نا، تیٖتٮ۪ن پونٛسن کھیٚیہِ نہٕ کینٛہہ، ییٖتیٛاہ ترٛٮ۪ن کپن چایہِ پٮ۪ٹھ چھِ ژوٚٹ یِوان خرٕچ کرنہٕ۔ یہِ چھِ سٲرٕے تبٲہی اَسہِ۔ اَوَے چھِ أسۍ بھُگتان اَمیُک سزا۔ وۄنۍ چھُنہٕ ہٮ۪کان کانٛہہ اِنسان نکاح، بلکہِ نکاحُک ناو چھُنہٕ ہٮ۪وان سُہ۔ ہے، خاموش روز، مےٚ چھُ بیٹی بالغ منٛز، مےٚ چھُ پتہ۔ واتہِ وقتہٕ تہٕ کرس، یہِ گژھٮ۪م پُجت تہٕ کیازِ تٔمِس چھُ پتہ کہِ پٔتۍ کِنۍ کُس طوفانِ بدتمیٖزی چھُ اَسہِ کھڑا کوٚرمُت۔ اس لیے چھُنہٕ بوہران کانٛہہ اِنسان نکاح کرنس کینٛہہ۔ اور پتہٕ ییٚلہِ پیالس آو ترٛاونہٕ، پتہٕ گٔے پٔسِل کرٕنۍ، وۄنۍ گژھن یِم یورٕ، چھِ تِمن لچھِ بٔدی پونٛسہٕ خرٕچ کرٕنۍ، پتہٕ یِن تِم تورٕ اٹیچی کھنٛڈ ہٮ۪تھ تہٕ چھِ تِمن لچھِ بٔدی پونٛسہٕ خرٕچ کرٕنۍ۔ اور درمیانس منٛز آے عیٖد، چھُ عیٖز بوگ ییٚتہِ گژھُن یورٕ، پتہٕ یِن تِم تورٕ۔ اور تمہِ بعد پتہٕ اگر درمیانس منٛز ونٛدٕ آو، پتہٕ گوٚو ونٛدٕ پوشاک ہٮ۪تھ گژھُن، چھُنہ گژھان حظ؟ یِم سٲری رسوم چھِو تۄہہِ تہِ معلوٗم، یِم چھِ مےٚ تہِ معلوٗم۔ یِم سٲری چیٖز چھِ اَسہِ خۄد سوار کٔرمٕتۍ۔ وۄنۍ چھُ خبر کِری کَرٕنۍ، یعنی کرور بٔدی پونٛسہٕ چھِ بعضن نکاحن منٛز خرٕچ گژھان۔ لچھن ہٕنٛز چھَنہٕ کتھے، یعنی کم سے کم 10-30 لچھن چھُ آز نکاح گژھان۔ تہٕ کورِ مول ڈِمانڈ کران، بیٚیہِ تھٲیزِ سۄن مٔمِس ییٖتِس تہٕ تیٖتِس۔ چھا کران کِنہٕ کِہیٖنۍ نہٕ؟ کُنہِ ساتہٕ گوٚبُر مول تہِ اورٕ لٔڑکہٕ ڈِمانڈ کران، مےٚ گژھِ یوٗتاہ تیوٗتاہ داج۔ یِم چھِ سٲری رسوٗمات، اللہ تعالیٰ کٔرِن رحم۔ مےٚ کوٚر عرض، یِمن رسوٗماتن چھُنہٕ اسلامس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ نکاح چھُ بس دۄن لفظن ناو، النکاح ینعقد بالایجاب والقبول۔ بس ایجاب و قبول گوٚو، 5-8 سیکنڈ لگان چھِ ایجاب و قبول کرنس، یُتُے چھُ ٹوٹل نکاح۔ بیٚیہِ گوٚژھ پٮ۪ٹھٕ مہر تھاوُن۔ باقٕے چھُنہٕ نکاح بوٚڑ بار کانٛہہ مُشکِل کٲم کینٛہہ۔ یہِ اوس سستہٕ بنوومُت شریعتن، یہِ اوس آسان بنوومُت رسول پاک علیہ الصلوۃ والسلامو۔ ییٖژ آسان ٲس نہٕ کٕہٕنۍ عمل اسلامس منٛز، ییٖژاہ آسان نکاح اوس اسلامس منٛز۔ صحابن نکاح وٕچھِو، بلکہِ خۄد وٕچھِو رسول پاک علیہ الصلوۃ والسلامن نکاح۔ حضرت نبی پاک علیہ الصلوۃ والسلامن بعض نکاح چھِ گٔمٕتۍ سفرس منٛز۔ تُہۍ ؤنۍ تو، سفرس منٛز کۭتیاہ پنڈال یِن لگاونہٕ؟ سفرس منٛز کۭژاہ اخراجات یِن تُلنہٕ؟ کِہیٖنۍ نہٕ۔ سفرس منٛز أکِس جنگس منٛز گٔے، واپس آے فتح کٔرِتھ، وتہِ سپدیو نکاح أکِس صحابیہ سۭتۍ۔ یِم نکاح پٔرۍ نبی پاک علیہ الصلوۃ والسلام۔ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، تٔمِس گوٚو شوہرس انتقال حضرت ابو سلمہ رضی اللہ عنہس۔ پتہٕ چھُ حضرت تِمن پیغام سوزان کہِ أمِس ؤنۍ تو، یہِ کرِ اَسہِ سۭتۍ نکاح۔ تٔمۍ سوٗز واپس پیغام، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کرٕ ہا تۄہہِ سۭتۍ نکاح، مگر مےٚ چھُم عیال پٔتۍ کِنٮ۪تھ، اتھ عیالس کُس پالہِ مےٚ؟ سۄ ٲس مکہ شریفٕچ خاتوٗن حضرت ام سلمہ رضی اللہ عنہا۔ فرموس، یِم چون یہِ اہل و عیال، یِم اولاد چھِ، یِمن چھِ أسۍ خۄد کفیٖل پتہٕ۔ اَمی غرضہٕ ٲسۍ یژھان حضرت تِمن سۭتۍ نکاح کرُن، تاکہِ یِمن چھُ عیال، یہِ پالو أسۍ خۄد۔ تِمو سوٗز واپس پیغام، حضرت، ٹھیٖک چھُ، تُہۍ پٲلِو میون عیال، مگر مےٚ کُس کرٮ۪م نکاح؟ مےٚ چھُم نہٕ کٕہٕنۍ ذمہٕ دار، بہٕ کُس بناوَن وکیٖل پنُن؟ فرموس، ژےٚ چھُے بوٚڑ نیٚچوٗ بالغ، سُے بناوُن پنُن وکیٖل۔ پیغام یورٕ گٔے، یہِ سورُے بہرحال آو مسلہٕ حل کرنہٕ۔ اُمِ سلمہ رضی اللہ تعالیٰ عنہا چھُ پننِس اولادس بطور وکیٖل سوزان اور حضرت چھِ تِمن سۭتۍ نکاح پران۔ نکاح سپدو تہٕ رخصتی گٔے، نہ پیالس، نہ پٔسِل اور نہ اٹیجی اور نہ کانٛہہ چیٖز۔ ؤژھ تہٕ درٛاے حضرت اُمِ سلمہ، گٔے رخصتی۔ یہِ اوس حضرتن ہُنٛد نکاح۔ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس چھُ پٮ۪وان ترٛٮ۪ن ؤرین گۄڈٕنٮ۪تھ سونٛچُن، نکاح کرا کِنہٕ کِہیٖنۍ نہٕ، کرا پننِس اولادس کِنہٕ کِہیٖنۍ نہٕ، کیٛاہ تیٖژ پوٗنٛجی چھا مےٚ جمع، مےٚ چھا پونٛسن ہٕنٛز گٹری جمع تھٲومٕژ کِنہٕ کِہیٖنۍ نہٕ، کِنہٕ وۄنۍ چھُ یا چھُ سونٛچان کۄس زٔمیٖن ہن کٕنہٕ بہٕ۔ صحیح چھا کِنہٕ غلط چھُ؟ یہِ چھُ سورُے مِٹھاے، یوٗتاہ یوٗتاہ یِم نیران چھِنہ بِچٲرۍ یِم ٹھیلہٕ ہٮ۪تھ پتہٕ واپس، مِٹھاے ٹھیلہٕ چھِ ییٖتیٛاہ ییٖتیٛاہ آسان، پتہٕ کتھ چھِ لگان سۄ؟ کُنی۔ اکھ خاتوٗن آیہِ ترٛٲوٕن، بیٛاکھ خاتوٗن آیہِ، بیٛاکھ، نہ حظ، تِم گژھن تتہِ دَپٕنۍ۔ وازس چھِ دَپان، نہ، ژےٚ چھُے 35 سِنۍ بَناوٕنۍ، وجہ کیٛاہ؟ تِمن گژھِ ہابت گژھُن تتہِ۔ یہِ چھُ سٲرٕے حماقت تہٕ بیوقوٗفی۔ یہِ گٔے واقعی، یہِ گوٚو پاگل پن سوار گژھُن، پنُن پان، پنُن آخرت تباہ کرُن، لُکھ خۄش کرنہٕ باپتھ، لُکن ہاونہٕ باپتھ۔ اَسہِ چھُنہ ہاو باو ژومُت، یہِ ہاو باو اوس زنان مۄہنین زیادٕ، حقیٖقت چھُ۔ وۄنۍ ژاو اَسہِ مۄہنین منٛز تہِ حظ۔ وۄنۍ گژھن میون تہِ وٕچھِنۍ، میون ناوا تہِ گژھِ نیرُن، وۄنۍ گژھن لُکھ وٕچھِنۍ میون ڈرٛٮ۪س تہِ، میون لباس تہِ۔ وۄنۍ چھِ اَوَے نوجوان تہِ بِچٲرۍ آسان سُہ، یِتھ پٲٹھۍ خواتیٖن چھِ میک اپ لگاوان یِتھَے پٲٹھۍ۔ وۄنۍ ژاے اَسہِ منٛز تہِ یِم چیٖز۔ اس لیے گژھِ نہٕ مردس یہِ ہاو باو آسُن کینٛہہ۔ مردن اوسُے نہٕ یہِ، اَسہِ منٛز گژھِ نہٕ آسُن۔ أسۍ گژھو گرِکٮ۪ن سیوٚد سادگی ہُنٛد درس دِنۍ۔ اگر خاتوٗن گرس منٛز وۄٹھ تُلہِ ہے تہِ، مرد گژھِ دَپُن، نہ، ہرگز نہٕ کینٛہہ۔ میٲنِس گرس منٛز یِمن رسوٗماتن چھَنہٕ جاے۔ أسۍ چھِ مُسلمان، نبیَس مانن وٲلۍ۔ ییٚلہِ أسی کرو یہِ، تہٕ أسۍ کیٛاہ جواب دِمو پگاہ مِلتس؟ تیٚلہِ چھِ أسۍ ییٚمہِ مِلتٕکۍ مُجرِم۔ بہرحال، سیوٚد سادگی سان گٔے نکاح۔ حضرت سلمان فارسی رضی اللہ عنہ، تِم وٲتۍ مدینہ طیبہ، مہاجرو منٛز ٲسۍ، اس لیے کہ روزان ٲسۍ تِم فارسس منٛز۔ مدینہ طیبہس منٛز آو تِہُنٛد بھایی چارگی قٲیِم کرنہٕ حضرت ابو درداء رضی اللہ عنہ سۭتۍ۔ بخاری منٛز چھُ، یُتھُے تِہنٛز بھایی چارگی قٲیِم گٔے، تِمن اوس نہٕ نکاح کینٛہہ۔ پتہٕ آیہِ حضرت سلمان فارسیس مدینہ طیبہس منٛز اکھ خاتوٗن پسنٛد، دیندار ٲس سۄ خاتوٗن۔ ابو درداہس فرموکھ، مےٚ چھُنہٕ پنُن گرٕ ییٚتہِ کینٛہہ، نہ چھُم پنُن کانٛہہ رشتہٕ دار یُس مےٚ نکاح تلاش کرِ، اس لیے فلٲنی گرس منٛز چھِ اکھ نیک خاتوٗن، اگر میانہِ طرفہٕ تتھ گرس ژٕ پیغام سوزِہکھ۔ حضرت ابو درداء ووت رضی اللہ تعالیٰ عنہ، نیوٗن حضرت سلمان سۭتۍ، فرموس، ہاو مےٚ کُس مکان چھُ۔ یُتھُے گوٚو ابو درداء ژاو رضی اللہ تعالیٰ عنہ، تِمن ترٛووُن تتہِ پیغام حضرت سلمان رضی اللہ عنہ سُنٛد۔ تِمو دوٚپُس، سُہ چھُ واریاہ نیک انسان، مگر أسۍ تٔمِس پنٕنۍ بیٹی دِمہون نہٕ کینٛہہ۔ ہاں، اگر ژٕ خۄد چھُکھ تیار، ژےٚ سۭتۍ کرو پننہِ بیٹی نکاح۔ یُس یورٕ گٔیاو نا پیغام ہٮ۪تھ، دوٚپُس، اگر ژٕ چھُکھ تیار، ژےٚ سۭتۍ کرو کورِ نکاح، مگر حضرت سلمانس سۭتۍ کرہوس نہٕ کینٛہہ۔ نیک چھُ واریاہ سُہ، مگر اَسہِ چھُنہٕ دِل ونان تتہِ کرُن کینٛہہ۔ تٔمۍ دوٚپُکھ، ہے، بہٕ آوُس سانہِ موٗجوٗب۔ دوٚپُس، ہے، نہ، نہ، تٔمِس دِمہون نہٕ کینٛہہ، ژےٚ ووٚنُے اَسہِ صاف، اگر ژٕ چھُکھ خۄد تیار، ژےٚ سۭتۍ کرو پننہِ کورِ نکاح۔ تٔمۍ دوٚپُکھ، ہے، ٹھیٖک چھُ، بہٕ چھُس پانہٕ تہِ تیار نکاح کرنہٕ خٲطرٕ۔ أتی گوٚو نکاح تِمن، واپس درٛاو ابو درداء رضی اللہ تعالیٰ عنہ، فرمووُس، اے سلمان، کہِ بہٕ گٔیاس یِمن، اچھا، تِمو کیٛاہ ووٚنُے؟ تِمو مون نہٕ چون کینٛہہ، دوٚپُکھ، نہ، سلمانس سۭتۍ کرو نہٕ پننہِ کورِ نکاح کینٛہہ، البتہ ژٕ اگر تیار چھُکھ، ژےٚ سۭتۍ کرو نکاح۔ تِمو کوٚر اصرار، تہٕ اس لیے گوٚو میون نکاح، بہٕ آوُس نکاح پنُن کٔرِتھ تتہِ۔ اس لیے معاف کٔرۍزِ مےٚ، مےٚ ترٛایے چٲنی کتھ۔ فرموس، معاف کٔرۍزِ ژٕے، یہِ ٲس چٲنِس مقدرس یہِ خاتوٗن، اور درمیانس منٛز اوسو حٲیِل بہٕ۔ تُہۍ ؤنۍتو، کۭتیاہ ٹایم لگہِ نکاح کرنس وۄنۍ؟ کٔژ ؤری تہٕ کٔژ رٮ۪تھ تہٕ کٔژ پٔژھلہٕ تہٕ کٔژ عیٖز بہٕ گٔے اورٕ یورٕ۔ یہِ چھُ سورُے تبٲہی اَسہِ سوار کٔرمٕژ۔ تہٕ بہرحال، مےٚ چھُ عرض کرُن، واقعی چھُ یہِ دۄیو رکعت نماز پرنہٕ کھۄتہٕ آسان یہِ نکاح۔ سانیو تمام اکابرو چھُ سیوٚد سادگی سان نکاح کوٚرمُت۔ اور ییٚلہِ انسان نکاح مہنگا بناوان چھُ، درٛوگ نکاح بناوان چھُ، تہٕ یہِ چھُ یاد تھاوُن تیٚلہِ اَسہِ سارنٕے، یتھ قومس تہٕ یتھ علاقس منٛز نکاح درٛوگ گژھان چھُ، تتھ علاقس منٛز چھُ نوجوان بچن ہُنٛد عزت سستا گژھان، تتھ قومس منٛز چھُ زنا سستہٕ گژھان، تتھ قومس منٛز چھُنہٕ زنا کرُن کانٛہہ مشکل تہٕ کانٛہہ پریشٲنی گژھان کینٛہہ۔ اوے چھِ أسۍ سٲری پریشان، ہے گوٚو کیٛاہ یتھ قومس، نوجوانن کیٛاہ گوٚو، نوجوان بیٹین کیٛاہ گوٚو، جایہِ جایہِ چھِ أسۍ وٕچھان، عجیٖب و غریٖب دِلدوز مناظر۔ یہِ چھُ یِہوٚے کہِ اَسہِ چھُ نکاح تیوٗت مہنگا بنوومُت، نہ چھُ گوٚبرٕ مولٕے تیار، نہ چھُ کورِ مولٕے تیار۔ وۄنۍ تٔمِس چھُ پتہ، یہِ چھُنہٕ نکاحٕے یوت کرُن کینٛہہ، مےٚ چھُم گۄڈٕنٮ۪تھ اکھ بٔڑ بار گٹری پونٛسن ہٕنٛز جمع کرٕنۍ، ادٕ ہٮ۪کہٕ بہٕ نکاحٕچ کتھ کٔرِتھ پننہِ بیٹی متعلق یا پننِس لڑکس متعلق۔ اس لیے چھُ گۄڈٕنیُک چیٖز، یہِ نکاح چھُ کیٛاہ بناوُن؟ سستہٕ بناوُن۔ یہِ تبٲہی، یِم رسوٗمات چھِ اَسہِ کٲشرٮ۪و خۄد سوار کٔرمٕتۍ، یہِ پیالس، یہِ پٔسِل اور یہِ عیٖز بوگ اور یہِ خبر گیری اور وغیرہ کیٛاہ کیٛاہ چیٖز، اور یورٕ ماز دیٖگچہِ اَنُن، تورٕ اَنُن بیٛاکھ دیٖگچہِ وغیرہ، یِم سٲری رسوٗمات چھِ اَسہِ خۄد سوار کٔرمٕتۍ۔ اَسہِ سارنٕے چھِ خۄد ہمت کَرٕنۍ، یِم رسوٗمات چھِ پنٛنیو علاقو منٛز اور یِم کٔشیٖرِ منٛز دفع کَرٕنۍ۔ ییٖتیٛاہ یِم رسوٗمات ختم گژھن تہٕ تیوٗتاہ گژھِ نکاح سستہٕ، تیوٗتاہ بچہِ بیٹی ہٕنٛز عزت تہٕ عفت۔ اکھ چیٖز چھُ یہِ۔ دوٚیِم چیٖز چھُ، یُس یہِ نکاح چھُ، یہِ چھُ شریعت و سُنت مُطابق انجام دیُن۔ مےٚ کوٚر عرض، یہِ چھِ عبادت، یہِ چھِ عبادت مُطابقٕے انجام دِنۍ، شریعت کہِ مزاج مُطابق انجام دِنۍ۔ اس لیے چھُ اَسہِ علماء سۭتۍ رٲبطہٕ کرُن کہِ مےٚ چھُ پننِس اولادس نکاح کرُن یا مےٚ چھُم خۄد نکاح کرُن، تُہۍ ؤنۍتو شریعتن کۄس وتھ چھِ مےٚ ہٲومٕژ نکاح کرنس، مےٚ کِتھ پٲٹھۍ چھُ نکاح کرُن، سورُے A to Z گژھِ مےٚ یہِ شریعت و سُنت مُطابق آسُن یہِ نکاح۔ زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ مےٚ عرض کرُن کہِ اتھ نکاحس منٛز چھِ زٕ فرد آسان، یعنی دۄن نفسن، یِم اجنبی ٲسۍ، تِمنٕے چھُ پانہٕ ؤنۍ جوڑ گژھان، تِمن چھُ پانہٕ ؤنۍ بہرحال سُہ اجنبیت گژھان انسیتس منٛز تبدیٖل، رشتس منٛز گژھان تبدیٖل۔ تہٕ البتہ شریعتن چھِ ییٚمِس مردس تہِ کینٛہہ حقوٗق تھٲومٕتۍ اور کینٛہہ حقوٗق چھِ خواتیٖنن تہِ۔ أمِس لڑکس کیٛاہ حق چھُ خاتوٗنہِ ہُنٛد؟ بہٕ کرٕ مختصرن عرض۔ گۄڈٕنیُک حق چھُ أمِس پننہِ گرٕ واجنہِ ہُنٛد، یہِ گژھِ تٔمِس نان نفقہ ادا ہٮ۪کُن کٔرِتھ۔ تٔمۍ سُنٛد نان نفقہ گژھِ یہِ ہٮ۪کُن برداشت کٔرِتھ۔ تٔمِس یِم اخراجات چھِ، یعنی متوسط درجس منٛز، ییٚمہِ بِچور سُہ مزاجُک سُہ نفر چھُ، یُس تٔمِس حیثیت چھِ، تہٕ پننہِ حیثیت مُطابق گژھِ تٔمِس گرٕ واجنہِ اخراجات سُہ فراہم کرُن۔ لباس گژھٮ۪س فراہم کرُن، مگر سۄ کرِ بہرحال رٮ۪تس منٛز پانٛژن ٲٹھن ہُنٛد ڈِمانڈ، تہِ چلہِ نہٕ کینٛہہ۔ پننہِ حیثیت مُطابق اور کھٮ۪ن چٮ۪ن تہِ پننہِ حیثیت مُطابق۔ تٔمِس تکلیٖف کرِ، تٔمِس گژھِ سُہ بِچور دوا ہٮ۪کُن فراہم کٔرِتھ۔ تٔمِس تہنٛدِ بہرحال مرضُک انتظام گژھِ سُہ کرُن کُنہِ جایہِ ڈاکٹرس نِش۔ بہرحال کانٛہہ نتہٕ کانٛہہ تدبیٖر گژھِ اختیار کرُن۔ گۄڈٕنیُک چیٖز چھُ نان نفقہٕ گژھِ مرد ہٮ۪کُن برداشت کٔرِتھ۔ اگر أمِس نان نفقہٕ برداشت کرنس چھنہٕ ہمت کینٛہہ، أمِس لالس چھُنہٕ تیٚلہِ نکاح کرُن کِہیٖنۍ تہِ۔ أمِس چھُ شریعت دپان، ژٕ تھاو روزٕ اور ژٕ مٹاو پنٕنۍ شہوت تیٚلہِ اَمی اعتبار۔ سمجھ آو تۄہہِ؟ نان نفقہٕ۔ مگر بہرحال یُس ییٚتہِ چھِ ونان أسۍ کٲشِر، ہے گٔژھِن میون یہِ اولاد خۄد گۄڈٕ زنٛگن پٮ۪ٹھ کھڑا۔ زنٛگن پٮ۪ٹھ کھڑا گژھنُک معنی چھُ تھوٚومُت ییٚتہِ، أمِس گژھِ اکھ الگ مکان آسُن، یہِ گژھِ مُلٲزِم آسُن، یا یہِ گژھِ بوٚڑ بار تاجر آسُن۔ تہٕ یی چھُ اَسہِ زنٛگن پٮ۪ٹھ کھڑا گژھنُک معنی سمجھمُت۔ حالانکہ شریعت چھَنہٕ اَمِچ تعلیٖم دِوان کینٛہہ۔ اگر أمِس پَنُن مکان چھُنہٕ کینٛہہ، اگر یہِ کُنہِ جایہِ أمِس کِراے کمرس منٛز ہیٚکہِ تھٲیِتھ اور تٔمِس مٲلکس ہیٚکہِ کِراے ادا کٔرِتھ، اَمیُک معنی گوٚو أمِس چھُ وُسعت، کھیٲیِتھ چٲیِتھ ہیٚکہِ چاہے ژیٖٹنہِ سۭتی، مگر یہِ گٔے أمۍ سٕنٛز، یہِ گوٚو أمِس چھُ وُسعت، یہِ ہیٚکہِ پننہِ گرٕ واجنہِ پٲلِتھ اور یہِ ہیٚکہِ نکاح کٔرِتھ۔ أمِس چھُ شریعت اجازت دِوان، ژٕ ہسا ہیٚککھ نکاح کٔرِتھ، ژےٚ مکان چھُے نہٕ کینٛہہ، کِرایس رَٹ، اگر کِراے ہیٚککھ ادا کٔرِتھ اور صُبحُک شامُک غذا ہیٚککھ أمِس فراہم کٔرِتھ۔ تہٕ بہرحال اَمیُک معنی گوٚو أمِس چھُ استطاعت نکاح کرنہٕ۔ سٲنۍ استطاعت تہٕ بہرحال ییٚتہِ چھُنہٕ تیٚلہِ کٔشیٖرِ منٛز کانٛہہ نکاحس قٲبِل کِہیٖنۍ تہِ۔ حقیٖقتاً حظ، یۄس أسۍ استطاعت سمجھان چھِ، کٲشِرۍ گٔژھن زنٛگن پٮ۪ٹھ کھڑا، تہٕ کورِ مول تہِ آسان تلاش کران، ہے گژھِ مُلٲزِم گژھِ آسُن، لۄکُٹ نہٕ کینٛہہ، یہِ گژھِ بہرحال گیزٹڈ افسر آسُن، ڈاکٹر صٲب گژھِ آسُن۔ تہٕ پتہٕ چھِ بِچٲرۍ واریاہ کورِ مٲلۍ پریشان۔ اکھ صاحب اوس وَنان، ہے نہ حظ، أمِس کر کورِ مےٚ دُعا، أمِس گژھِ رِشتہٕ میلُن، سُہ کرہوس کینٛہہ پرواے چھُنہٕ۔ یِوان حظ چھِ واریاہ، مگر یہِ أسۍ یژھان چھِ، تہِ چھُنہٕ میلان۔ مُلٲزِم یِوان، اَسہِ چھِ تِمن تھوڑا بوٚڑ پہم مُلٲزِم گژھِ، مےٚ پرٛٲرِو پرٛٲرِو، کینٛہہ پرواے چھُنہٕ، واتن بٔڑۍ مُلٲزِم تہِ۔ تہٕ بہرحال ییٚلہِ تٔمِس 5-6 ؤری گٔے، سۄ گٔے تقریٖباً 38 ؤرِش بٔچی حظ۔ وۄنۍ چھِ دَپان، وۄنۍ گژھِ ہا اورٕ نہٕ کینٛہہ، وۄنۍ گژھِ ہا کھوٚرُے کانٛہہ آسُن، تہٕ وۄنۍ گژھِ ہے کُنہِ جایہِ بِچورِ میٲنۍ بیٹی آباد گژھٕنۍ حظ۔ یہِ چھُ بہرحال کورِ مالٮ۪ن بِچارٮ۪ن دٮ۪ماغس منٛز یہِ عجیٖب چیٖز۔ حدیٖثس منٛز چھُ رِشتہٕ میلیو بٔچی جورس برابر، أمِس کٔرِو نکاح۔ بس تٔمِس لڑکس منٛز چھِ دیٖندٲری وٕچھِنۍ، یہِ ہیٚکیٛاہ میانہِ بیٹی پلٲیِتھ کِنہٕ کِہیٖنۍ۔ بس یُتُے چھُ وٕچھُن، اگر تٔمِس منٛز دیٖندٲری چھِ، سُہ ہیٚکہِ أمِس کورِ پٲلِتھ۔ أمِس مٲلِس چھُنہٕ نہ اُدھر وٕچھُن نہ اِدھر وٕچھُن، أمِس چھُ تُلُن تہٕ پنٕنۍ بیٹی أمِس حوالہٕ کرٕنۍ۔ ورنہ اگر نہٕ حوالہٕ کرِ، نبی فرماوان، تیٚلہِ گژھِ سُہ فتنہٕ برپا دُنیاہَس منٛز، یُس فتنَس تُہۍ ہیٚکِو نہٕ پتہٕ ختم کٔرِتھ کینٛہہ۔ سُہ نار لگہِ، یتھ نارس تُہۍ ہیٚکِو نہٕ پتہٕ ژھٮ۪ورٲیِتھ کینٛہہ۔ اور یی گوٚو، گوٚوا کِنہٕ کِہیٖنۍ نہٕ؟ ییٚمہِ ساتہٕ بالغ بچی گژھان، اَمیُک معنی گوٚو، أمِس چھُ اکھ تقاضہٕ پٲدٕ گژھان۔ لڑکہٕ گوٚو بالغ، أمِس چھُ اکھ تقاضہٕ پٲدٕ گژھان۔ وۄنۍ کۭتِس کالس بچایہِ پنُن پان؟ یہِ چھُ 10 ؤرِش بالغ گژھان، 13 وُہُر آوُس نکاح کرنہٕ، تہٕ 20 ؤرین کتہِ کرِ یہِ انتظار؟ یُس أمِس تقاضہٕ اکھ پٲدٕ گوٚو، 20 ؤرین ہیٚکہِ نہٕ یہِ دبٲیِتھ یہِ تقاضہٕ کینٛہہ۔ اوے چھِ جایہِ جایہِ یِم وٲرِدات پیش یِوان۔ ہۄتھ ہسپتالس منٛز گٔے ییٖتۍ ایبارشن، یتھ ہسپتالس منٛز گٔے ییٖتیٛاہ ایبارشن، تِم چھِ آسان نکاح برونٛٹھٕے تِم ایبارشن گٔمٕتۍ۔ یُس یہِ تقاضہٕ اکھ چھُ، پتہٕ چھُنہٕ انسانس کنٹرول گژھان کینٛہہ۔ بیٚیہِ چھُ ماحول تیوٗت غلیظ، برونٛٹھ ٲس آسان بٔچی چار دیوٲری منٛز، تہٕ وۄنۍ آے یِمو ظٲلمو کٔڈۍ یِم نٮ۪بر، چار دیوٲری نٮ۪بر، سکوٗل، کالج، یونیورسٹی اور بہرحال کینٛژو ظٲلِم والدینو تہِ سوزٕ پنجاب اور کوٚت کوٚت تام سوزکھ۔ تہٕ بہرحال یِمن چھُ موقعہٕ تہِ میلان، وۄنۍ چھُنہٕ یِمن کانٛہہ رُکاوٹ تہِ کینٛہہ۔ ہۄپٲرۍ چھُ کو ایجوکیشن، ہۄپٲرۍ چھُ بہرحال موبایل، تمام غلاظت دُنیہٕچ چھِ ییٚتھۍ موبایلس منٛز، تہٕ أمۍ سٕنٛدۍ جذبات چھِ اُبران، أمۍ جذبات چھِنہٕ کنٹرولس منٛز گژھان کینٛہہ۔ یِم تمام چیٖز چھِ یِمو سۭتۍ بہرحال یہِ معاشرٕ تباہ تہٕ برباد گوٚو۔ تہٕ بہرحال أمِس مردس چھِ گرٕ واجیٚنۍ کینٛہہ حقوٗق۔ اکھ حق چھُس یِہوٚے کہِ أمۍ سُنٛد نان نفقہٕ برداشت، بیٚیہِ نہٕ أمِس پٮ۪ٹھ ظُلُم ڈہاوُن کینٛہہ۔ واریاہ چھِ بِچٲرۍ آسان یِم دَپان، ہے، أسۍ گژھو سردار بٔنتھٕے روزٕنۍ۔ پتہٕ چھِ تِم سردٲری ہُنٛد معنی سمجھان کہِ دۄہے دۄہے آسو بے عزتی کران، کُنہِ ساتہٕ آسوس گاہے گاہے ہفتس منٛز ٹاس رایا تہِ کران، تہٕ یہِ گٔژھ نہٕ مےٚ تھی آواز بُلند کرٕنۍ کینٛہہ۔ امِچ تعلیٖم دِنۍ چھِنہٕ حضرت دِژمٕژ کینٛہہ۔ حضرت رسول پاک علیہ الصلوۃ والسلام ٲسۍ ازواجن سۭتۍ ہنسی مذاق تہِ کران، حالانکہ نتہٕ کیٛاہ مقام اوس حضرتن ہُنٛد۔ تہٕ اس لیے چھُنہٕ گرٕ واجٮ۪ن سۭتۍ حسنِ سلوک کرُن۔ اسہِ آو حُکُم کرنہٕ کہِ تُہۍ ٲسِو پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ حسنِ سلوک سان پیش یِوان، بلکہِ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ یِہنٛدِ طرفہٕ سفٲرِش کران، "وعاشروہن بالمعروف"، اے میانیو بندو، حسنِ معاشرت سان روٗزِو میانٮ۪ن یِمن بندین سۭتۍ، بھلٲیی سان ییٖزیو یِمن سۭتۍ پیش۔ اور حضرتو تہِ فرمو، بہٕ چھُسو تۄہہِ یِمن خواتیٖنن متعلق خٲرٕچ وصیت کران، یِمن سۭتۍ کٔرۍزیو خٲرُک معاملہٕ، اس لیے کہِ اے مردہ، أمۍ چھُے پنُن گرٕ قربان کوٚرمُت، پنُن رشتہٕ قربان کوٚرمُت، پنٕنۍ والدین قربان، أمۍ چھِ سٲری تمام ارمان أکِس مردٕ سٕنٛدِ خٲطرٕ قربان کٔرمٕتۍ۔ وۄنۍ اگر کُنہِ ساتہٕ یہِ تیزر کرِ، ٹیڑگی ہایہِ، چھُنہ بہرحال أمِس خاتوٗن چھُ مِزاجس منٛز یہِ ٹیڑگی آسان، یہِ چھُ حدیث پاکس منٛز، یہِ ہسا چھِ آمٕژ کھوورِ لڑکانہِ تلہٕ پٲدٕ کرنہٕ۔ اور بیٚیہِ کۄس لڑکٲنۍ؟ یۄس ساروی کھۄتہٕ ہیٚرِم لڑکٲنۍ چھِ۔ حضرت آدم علیہ الصلوۃ والسلام ٲسۍ جنتس اندر، تہٕ حضرت آدم علیہ الصلوۃ والسلامس اوس بہرحال ذہن گژھان کہِ کانٛہہ نتہٕ کانٛہہ لایف پارٹنر گژھِ ہے مےٚ آسُن، مےٚ گژھِ ہے کانٛہہ آسُن، اس لیے کہِ آدم چھُ اُنسہٕ منٛزٕے درٛامُت، یہِ چھُنہٕ تنے تنہا روزان کینٛہہ۔ اس لیے حضرت آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ آیہِ نِندٕر غٲلب کرنہٕ۔ حضرت یُتھُے نِندٕر آیہِ، بیدار سپدے، سرِ اقدس کہِ طرفہٕ چھِ اکھ خاتوٗن حسیٖن و جمیٖل کھڑا۔ فرموس، "من انت؟" عرض کوٚرُن، "انا حوا"، بہٕ حظ چھَس حوا۔ یعنی حضرت حوا علیہ الصلوۃ والسلام، بہٕ چھَس پروردگارن چانہِ سکوٗن خٲطرٕ پٲدٕ کٔرمٕژ۔ تہٕ بہرحال، یہِ ٲس اللہ تعالیٰ ہن تِہنٛدِ لڑکانہِ تل پٲدٕ کٔرمٕژ۔ ساروی کھۄتہٕ ہیٚرِم یۄس لڑکٲنۍ چھِ، تہٕ یہِ لڑکٲنۍ چھِ ۂج آسان، چھِ آسان کِنہٕ کِہیٖنۍ نہٕ؟ اس لیے أمِس خاتوٗنہِ منٛز چھُ حجر، أہنٛدِس مِزاجس منٛز چھِ ٹیڑگی۔ زٕ چیٖز چھِ أمِس، اکھ چھُ حجر أہنٛدِس مِزاجس منٛز، یہِ چھِ کتھِ منٛز تہِ کٔجی تلاش کران۔ اکھ انسان اگر نارمل کتھ کرِ، تتھ منٛز چھِ کٔجی تلاش کران۔ سمجھ آوا؟ مردس چھُنہٕ ذہن تہِ گژھان تور، یوٚتام أمۍ سُنٛد ذہن چھُ واتان۔ اور دوٚیِم چیٖز، بیٚیہِ چھُ أمِس ناشُکراپن۔ ساروی کھۄتہٕ زیادٕ یُس طبقہٕ دُنیاہَس منٛز ناشُکرا چھُ، سُہ گوٚو خواتیٖنَن ہُنٛد طبقہٕ۔ سارے نہٕ کینٛہہ، اکثریت۔ یِمن سۭتۍ کوٗتاہ تہِ رُت معاملہٕ یی کرنہٕ، یِم چھِنہٕ شُکر بجا اَنان کینٛہہ۔ یہِ فرمو رسول پاک علیہ الصلوۃ والسلامو، یِم زٕ چیٖز چھِ یِمن۔ البتہ یِمن دۄشوٕنی چیٖزن چھُنہٕ اَسہِ سَنُن کینٛہہ، نہ چھُ اَمہِ ٹیڑگی اَسہِ دھیان دیُن اور نہ چھُ اَمہِ ناشُکری اَسہِ دھیان دیُن۔ حضرتو فرمو، یِم تمام چیٖز کٔرِو برداشت، یِتھَے پٲٹھۍ نِبٲیِو۔ ہاں، اگر میون کانٛہہ اُمتی کھڑا گوٚو، کانٛہہ مردِ قلندر گوٚو کھڑا، دوٚپُن، یہِ چھِ ٹیڑھی پسلی، یہِ ہسا کٔرمٕژ سیوٚد یہِ خاتوٗن، أمۍ سُنٛد مِزاج کر درست، أمۍ سٕنٛز زندگی کر درست۔ یہِ چھِ کتھِ کتھِ منٛز ٹیڑگی تلاش کران، کتھِ منٛز حجر تلاش کران، میٲنِس پکنس منٛز حجر تلاش کران، وۄنۍ ہسا کرن بہٕ سیوٚد۔ حضرت فرمان، "کسرتہا"، سیوٚد یوت ہیٚکن نہٕ اے مردا کٔرِتھ کینٛہہ، تیٚلہِ واتہِ نوبت، تیٚلہِ چھُے ژےٚ طلاقٕے دیُن پننہِ گرٕ واجنہِ، ورنہ سیوٚد گژھی نہٕ یہِ۔ یِتھ پٲٹھۍ یہِ لڑکن ہیٚکہِ نہٕ سیوٚد گٔژھِتھ کینٛہہ، اگر یہِ سیوٚد گژھِ، یہِ کرِ واریاہ نۄقصان، یِتھے پٲٹھۍ یہِ خاتوٗن تہِ ہیٚکہِ نہٕ سیوٚد گٔژھِتھ کینٛہہ۔ اس لیے آو حُکم کرنہٕ کہِ أتھۍ حجرسٕے تُل ژٕ فٲیدٕ۔ أمِس نِش چھُکھ ژٕ اولاد حٲصِل کران، پنٕنۍ واریاہ کینٛہہ چیٖز چھُکھ أمِس نِش حٲصِل کران۔ أہنٛدِس حجرس منٛز سن ژٕ کینٛہہ، ژےٚ چھُے أمِس نِش واریاہ کینٛہہ فوٲیِد میلان، یِم فوٲیِد ہیٚککھ نہٕ ژٕ بدل کُنہِ جایہِ حٲصِل کٔرِتھ۔ ساروی کھۄتہٕ بوٚڑ بار فٲیدٕ، اِنسان سُنٛد عزت تہٕ عفت چھُ محفوٗظ روزان۔ اس لیے چھُنہٕ ہۄتھ حجرس دیان دیُن کینٛہہ۔ چھُ واریاہ بِچٲرۍ دَپان، سیوٚد کرو، سیوٚد ویوٚد چھُنہٕ یہِ کٲم گژھن وول کینٛہہ۔ اَتھ منٛز چھُ پروردگارن یہِ ٹیڑگی تھٲومٕژ اور اَتھ ٹیڑگی منٛز چھِ لچھِ بٔدی فوٲیِد اللہ تعالیٰ ہن تھٲومٕتۍ پوشیٖدہ۔ ورنہ اگر خاتوٗن ٹیڑھی آسہِ نہٕ کینٛہہ، تیٚلہِ آسو أسۍ سٲری مرد ہلاک تہٕ برباد گٔمٕتۍ۔ یہِ چھُ بالکل صحیح کتھ۔ اتھ ٹیڑگی منٛز چھُ سانہِ خٲطرٕ بوٚڑ بار اکھ فٲیدٕ تہٕ نفع چھُپِتھ۔ کِتھ پٲٹھۍ چھُ، سُہ چھُنہٕ مےٚ عرض کرُن کینٛہہ۔ تہٕ بہرحال، دوٚیِم چیٖز، خواتیٖنن تہِ چھِ گرٕ وٲلۍ سٕنٛدۍ حقوٗق آسان، تہٕ بوٚڑ بار حق چھُس یِہوٚے کہِ أمۍ سٕنٛدِس ذاتس سۭتۍ کرِ نہٕ خیانت کِہیٖنۍ تہِ، پننِس عزتس تہٕ ناموسس کرِ رٲچھ۔ حدیثس منٛز چھُ، بہتریٖن خاتوٗن گٔے سۄ، ییٚمہِ ساتہٕ مرد تٔمِس کُن وٕچھِ، اذا نظر الیہا سرته، سُہ کرِ خۄش تٔمِس پننہِ چالہِ سۭتۍ اور پننہِ کلام سۭتۍ۔ دوٚیِم چیٖز، واذا امر بها اطاعته، ییٚمہِ ساتہٕ یہِ خاندار گرٕ وول حُکم کرٮ۪س تہٕ تٔمۍ سُنٛد حُکم انہِ بجا۔ اور ترٛیٚیِم چیٖز فرمووُکھ، ییٚمہِ ساتہٕ یہِ خاندار تٔمِس نِش دوٗر گژھِ، بہرحال درٛاو صُبحن، یہِ آسہِ نہٕ تٔمِس پٔتۍ کِنۍ کانٛہہ خیانت کران کینٛہہ، نہ پننِس ذاتس متعلق اور نہ تٔہنٛدِس مالس منٛز۔ تٔہنٛدِس مالس تہِ کرِ رٲچھ پننِس۔ ساروی کھۄتہٕ بہتریٖن خاتوٗن چھِ یِہوٚے۔ تہٕ بہرحال، یِم کٔرۍ مےٚ زٕ ژور چیٖز عرض۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. سبحان ربك. دۄشوے چھِ ییٚتی۔ یِم وکیٖل تہٕ گواہ چھِ تِم۔